نحمد ونصلي على رسول الكريم ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن محمدا عبده ورسوله. ناظرين كرام السلام عليكم ورحمة الله وبركاته. مطالعہ قرآن کے سیت سلسلوار پروگرام اس منسی اساس سورة عراف آیت نمبر 67 پیٹ آیت نمبر 19 استا مطالعہ کرام. اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم. اللہ تعالیٰ سندی ناو سید جو ساروی خود بڑھ رحم کرن وول تو نہایت مہربان چھو. وَإِلَى سَمُودَ بیئی تھے پرشن قومی سمود اسکن اکھا ہم سوزش تہندوی بوئی صالحہ حضرت صالح علیہ السلام بحثیت پیغمبر قال تیم تی فرمو پن اس قوم اسکن مخاطب سبدت یا قوم اے لوکو یا اے مینی قوم کے ہم انسانو عبد اللہ قریب بندگی اللہ تعالیٰ سنزی مالکم من الہین غیرو چون تہند تمس سوائے کہاں تی معبود قد جاعتکم واقعی آئیم تحکن بیناتو من ربکم تون اس پروردگار سن طرف واضح نشانی یا روشن دلائل حادی ناکت اللہ یہ چھ اللہ تعالیٰ سز اونٹین لکم آیا تون جو قدر اک نشانی فدروها پس ترون تو ہی یلی تاکل فی ارد اللہ تاکی کھئی اللہ تعالیٰ سن زمین مز یہ نستے مز خوش کری ولا تمسوها بسو تو بر نیت یا اراد لگ جاونا امس ات دی فیاکوزکم عذابن نتہ تت صورتس مز رٹ تہ اک دردناک عذاب وذکرو بے فرمو صالح علیہ السلام اے لوکو یاد کرو اذ جعلکم یم سادن تم تہ بنیو نو خلفا جانشین یا ید دنیاس مز روزن ول میم بعد عاد قوم عادس پت و بواکم فی الارض بے بخشنو تہ ٹھکان کرنو تہ اتا بسنو تہ یت زمین مز تتخذون من سہولها قصورا یم کے نرم تہ ہموار حصن مز تہ بڑ بڑ تعمیرات محل بناوان چھو و تنحتون الجبال بیوتا بے چھو پہاڑ چٹ چٹ پنن مکان تعمیر کران فذکرو پس کریو یاد آلہ اللہ اللہ تعالیٰ سنزیم ساری نعمت ولا تعثو فی الارض مفسدین بیم پھرو زمین مز فساد برپا کران قال الملأ الذين استكبروا من قومه ون تمسن قوم کے سردار ہم جن تکبر تے گمن کرن والے للذين استضعفوا تم لوکن کون یہ من جن تم اس سمجھان کمزور تے بے بس لمن امن منهم یہ من تم مز ایمان ان متوس اتعلمون اے مومن کیا تو چھو زانن ان صالح مرسل من ربی کے پیس پر چھو تو پیس پر چھو صالح علیہ السلام تو پروردگار سن طرف اک رسول آمد قالو تمو پاک باز مومن دتو کی اور جواب انا بما ارسل به مومنون پس پٹن یہ کیا سا ہے سو آمد چھو اس چھ تات پیٹ ایمان انن ول تات تصدیق کرن ول قال الذين استكبروا ایم پت ون یمو تکبر تے گمنڈ کرن والے سردارو انا بالتی آمنتم به کافرون پس پٹن چھ اس تات سر سی انکار کرن یہ کیا سا یہ پرزن تو ایمان انان چھو یعنی حضرت صالح علیہ السلام سن تعلیم میں فاکر الناکہ پس مارتی موس یا قتل کرتی موس اونٹین و اتو ان امر ربیہم تو اتما کرتی موس سر تابی پانیس پروردگار سن حکم چھ و قالو ایم پت ونک تکبر تو گمنڈ سان یا صالح اے صالح ایتنا بما تعدنا انت سو عذاب یمیس دھمکی دیوان چکے یہ مقصد بات کران چک ان کنت من المرسلین اگر زن سے واقعی رسول منز چک فاخذتهم الرجفہ پس رٹتم پت ایک زبردست بنیل ایک زلزلن رٹتم فاصبحوا فی دارهم جاثمین ام پت پیم پنن گرنی منز بتنی پیٹ فتول عنهم پس ام پت دراو صالح علیہ السلام تمن نش بت پھرت و قال تو ام پت فرمو نیران نیران من یا قوم لکھو لقد ابلغتکم رسالت ربی پس پوچھن آیو زبت یا واتناوی میں توہ تامت تو پروردگار سن پیغامات احکامات پنس پروردگار سن و نصحت لکھوں بے ورتائی میں توہ سر خیر کھاہی ولیکن لا تحبون الناسحین مگر افسوس تو جس حالس پیٹ کہ چھونے توی پسند کران یا ٹوٹ تھوان یم زن تہ خیر خات بہی خاچ صدق اللہ العظیم یہ اس من آیات ہن ترجم وہ کرو اس کوشش من آیات ہن مفہوم سمجھنچ مفہوم سمجھن برونٹ چھ یہ زن آیات ہن معنی سم بوز سوتی اس طور فکر اک بیاک واقعہ بیس ایکس عظیم پیغمبر یعنی حضرت صالح علیہ السلام سن واقعہ یہ زن ایکس تیس قومس کن آب حضرت پیغمبر سوزن یت قومس منانس قوم سمود یت منظر اس ونی تانپور مسلسل گڈ حضرت آدم سن تخلیق تذکر یت سورہ عرافس مز
تہٕ تَمہِ پَتہٕ حضرت نوح علیہ السلام سٕنٛدۍ واقعات کَر کِتھ پٲٹھۍ کوٚر اللہ تعالیٰ ہن حضرت آدمَس پَتہٕ اَکھ بوٚڑ پیغمبر مبعوث اِنسانوٕے منٛز حضرت نوح، یِم زَن تِمَن نِشاندِہی کٔر أکِس خۄداے سٕنٛز بنٛدگی ہِنٛز، بُت پرستہٕ شِرکہٕ نِش رٔٹِن تِم پَتہٕ تہٕ اَمہِ پَتہٕ ظُلُم تہٕ زیادتی نِش کٔرِن وَنیٚن تِمَن اِجتِناب کَرُن، مگر تَمہِ پَتہٕ کِتھ پٲٹھۍ روٗدۍ تِم لُکھ تٔمۍ سٕنٛدۍ قوم مُنحرِف تہٕ تَمیُک نٔتیٖجہٕ سَپُد ٲخٕر سَپٕدۍ تِم گَرکہِ آب سہلابَس منٛز تہٕ نیٚصف نابوٗد گٔے، تہٕ نوح علیہ السلام تہٕ تِہِنٛدۍ مومِن سۭتۍ سَپٕدۍ کامیاب تہٕ کامران. اَمہِ پَتہٕ وٕچھ اَسہِ بیٛاکھ عظیٖم پیغمبر سُنٛد تذکرٕ، یُس زَن یِم زَن قومہِ حضرت ہوٗد علیہ السلام، یُس زَن قومہِ عادَس کُن سوزناو، یَتھ مُتعلِق راتھ وضاحت سَپٕز، سُہ اوس عرب قومہِ عاد اوس عربہٕ کِس یا حِجاز کِس جنوٗبی حِصَس منٛز بَس روزان، یَتھ زَن اَسہِ آز وَنان چھِ یَمَن تہٕ بیٚیہِ عُمان، تٔتھۍ علاقَس منٛز اوس یہِ بَڑٕ مُتمَدَن تہٕ ترقی یافتہٕ اَکھ قوم. تہٕ تَمہِ پَتہٕ یِم ییٚلہِ تِمَن کُن تہِ ییٚمہِ ساتہٕ تِم عیش پَرستی منٛز تہٕ کُفرَس شِرکَس منٛز تہٕ بیٚیہِ دُنیا پَرستی منٛز مُبتلا سَپٕز، ظُلُم تہٕ زیادتی ہیٚژٕکھ اَکھ أکِس پٮ۪ٹھ کَرٕنۍ، اللہ تعالیٰ ہَن کَریو تِمَن پٮ۪ٹھ تہِ عِنایت، سوزُن اَکھ پیغمبر حضرت ہوٗد علیہ السلام تِمَن یِمَن غلطِیَن ہِنٛز نِشاندِہی کَرنہٕ خٲطرٕ، بیٚیہِ أکِس خۄداے سٕنٛز بنٛدگی پٮ۪ٹھ قٲیِم روٗزِتھ، دیانت دٲری، امانت دٲری، پٔزِس تہٕ سچٲیی پٮ۪ٹھ گامدَر روزٕنۍ تلقیٖن کَرٕنۍ. مگر تِمو تہِ کٔر نہٕ قدٕر، تِمو تہِ کٔر مُخالفت تہٕ بیٚیہِ کٔرٕکھ ضِد تہٕ ہٹھ دھرمی تہٕ بیٚیہِ کٔرٕکھ مومِنن تکلیٖف دِنٕچ کوٗشِش، ییٚمیُک نٔتیٖجہٕ سَپُد تِم تہِ سَپُد اَکہِ تیز تہٕ تُنٛد ہواس کہِ ذٔریعہٕ، یُس زَن مُسلسل سَتَن دۄہَن ٲٹھَن دۄہَن سَتَن رٲژَن روٗد چَلوُن، تہٕ ییٚمہِ سۭتۍ زَن تِم بُرباد سَپٕدۍ سُہ قومٕے تہٕ کھنٛڈراتٕے چھِ وٕنکیٚس تَمہِ کُنہِ کُنہِ جایہِ نموٗدار سَپدان. تہٕ یِتھَے پٲٹھۍ چھُ آز ترٛیٚیمہِ قومُک تذکِر، قومہِ سموٗد. اَتھ قومہِ سموٗد ہُنٛد أسۍ تذکِر پَران چھِ یِمَن کُن زَن حضرت صالح علیہ السلام بحثِ پیغمبر سوزناو، اَتھ مُتعلِق چھُ اَسہِ یاد تھاوُن، یہِ قومہِ سموٗد اوس حِجاز، حِجاز مطلب گوٚو مکہ مدیٖنہ طایف، یُس زَن عربُک سعوٗدی عربُک مٔنٛزِم حِصہٕ چھُ، یَتھ منٛز مشہوٗر شہر واقع چھِ مکہ مدیٖنہ تہٕ طایف وغیرہ، تہٕ اَمہِ اَتھ وَنان حِجاز. یہِ قومہِ سموٗد اوس شُمٲلی حِصَس کُن، شُمال مغربی علاقَس کُن، یعنی ہیوٚر کُن، شام کِس تہٕ فلسطیٖن کِس سرحدَس سۭتۍ سۭتۍ اَکھ علاقہٕ یُس زَن وٕنہِ تہِ موٗجوٗد چھُ. تَتھ علاقَس چھِ وٕنکیٚس تہِ وَنان مدایِنہِ صالح، تہٕ اَمیُک صدر مقام اوس تَمہِ ساتہٕ ہِجر الحجر اوس اَمیُک صدر مقام. تہٕ یہِ واقع چھُ یُس زَن قومہِ سموٗدُک واقع أسۍ آز پَران چھِ، یہِ چھُ آز برونٛٹھ تقریٖباً 4500 ؤری، یعنی حضرت عیسیٰ علیہ السلامَس برونٛٹھ تقریٖباً 1500 ؤری، تہٕ حضرت اِبراہیٖم علیہ السلامَس برونٛٹھ تہِ تقریٖباً 200 یا 300 ؤری چھُ یہِ قوم یُس زَن آباد اوس اَتہِ عربہٕ کِس شُمٲلی حِصَس کُن، شام فلسطیٖن سرحدی علاقَس کُن، ییٚتہِ زَن آز تہِ تَتھ چھِ أسۍ وَنان ہِجر، اوس تَمیُک دارالخلافا یا کیپِٹَل سِٹی، تہٕ یہِ چھُ وٕنہِ تہِ اَتھ مدایِنہِ صالح اَتھ علاقَس وَنان، تہٕ أتۍنَسٕے چھُ وٕنہِ تہِ تبوٗک یُس زَن علاقہٕ چھُ، یُس زَن قصبہٕ تبوٗک سَپُد احمد صلی اللہ علیہ وسلم وقتہٕ، تہٕ وٕنہِ تہِ چھُ سُہ شہر آباد، تٔتھۍ آس پاس یا تٔتھۍ سۭتۍ رَلوُن چھُ یہِ علاقہٕ، تہٕ آز برونٛٹھ تقریٖباً 4500 ؤری چھُ یہِ واقع. تہٕ یہِ زَن یہِ قوم اوس قومہِ سموٗد، یہِ تہِ اوس پَنٕنہِ وقتہٕ بَڑٕ مُتمَدِن، یعنی تَمَدُن تہذیٖبُک گہوار، تہٕ بیٚیہِ اوس ترقی یافتہٕ، یِمو یِمَن ٲس خۄشحٲلی تہِ حٲصِل، یِمو تہِ اوس یِہُنٛد زٔمیٖن تہِ اوس زرخیز، تَپٲرۍ چھُ یہِ وٕنہِ تہِ عربُک یُس زَن شُمٲلی حِصہٕ شام فلسطیٖنَس سۭتۍ سۭتۍ علاقہٕ، یُس بَڑٕ سرسبٕز تہٕ شاداب علاقہٕ، اَتہِ چھِ موسم تہِ بَڑٕ ٹھنٛڈٕ وٕنکیٚنَس تہِ آسان، یعنی وَندَس منٛز واریاہ سردی تہِ آسان، تَمہِ ساتہٕ تہِ ٲس ٹھنٛڈی تہِ آسان، تہٕ بیٚیہِ علاقہٕ چھُ زرخیز، سرسبٕز شاداب، تہٕ یہِ اوس تَمہِ لِحاظہٕ پیداوار تہِ رٕژ سَپدان. تہٕ بیٚیہِ یُس زَن یہِ قومہِ سموٗد اَتہِ آباد اوس، یہِ اوس ترقی یافتہٕ اَمہِ لِحاظ تہِ، یُس زَن اَسہِ یِمو آیاتو سۭتۍ فِکرِ طور تہٕ قۄران شریٖف کٮ۪و باقٕے آیاتَن منٛز اَمِچ وضاحت سَپدان چھِ، کہِ یہِ اوس اِنجیٖنیرِنٛگ منٛز تہِ اوس أمۍ یعنی فَنہِ تعمیٖر تہٕ اِنجیٖنیرِنٛگ منٛز اوس اَتھ بَڑٕ مہارت حٲصِل، کہِ یِم ٲسۍ بٔڑۍ بٔڑۍ تعمیٖر بَناوان، عمارتہٕ تعمیٖر کَران، ییٚمِکۍ آثار تہٕ کھنٛڈرات وٕنہِ تہِ موٗجوٗد چھِ وٕنکیٚنَس تہِ، یعنی 2000 سنہٕ 2002 منٛز تہِ کیٚنٛہہ کھنٛڈرات ہِنٛدۍ یا حِصہٕ موٗجوٗد اَتہِ، تہٕ یِم زَن بٔڑۍ بٔڑۍ پَل بَنٲوِتھ تعمیٖر کَرنہٕ چھِ آمٕتۍ، تہٕ وٕنکیٚن سۭتۍ اِنسان سٕنٛز عقل حٲران گژھان، تِم بٔڑۍ بَجہِ کَنہِ، بٔڑۍ پَل، تِم تعمیٖر بَناونہٕ خٲطرٕ کِتھ پٲٹھۍ یِوان تھوٚد تُلنہٕ، 10 فُٹ 50 فُٹ یا 7 فُٹ تھوٚد تُلنہٕ، ییٚلہِ زَن وٕنہِ کرٛین ٲسۍ نہٕ دٔریافت سَپدٲمٕتۍ کیٚنٛہہ تہِ، تہٕ تَمہِ پَتہٕ کِتھ پٲٹھۍ گوٚو اِنجیٖنیرِنٛگ یا فَنہِ تعمیٖرَس منٛز کوتاہ اوس یِمَن دَسترَس میٖجمٕژ تہٕ بیٚیہِ ترقی یِمو حٲصِل کٔرمٕژ. تیُتُے یوت نہٕ، تَتھ سۭتۍ سۭتۍ یُس زَن قۄران شریٖف یِمَن آیاتَن منٛز وَنان چھِ، یِم ٲسۍ پہاڑ ژٔٹۍ ژٔٹۍ مکانہٕ بَناوان، پَنٕنۍ تعمیٖر بَناوان، یعنی پہاڑ، تَمہِ مطلب گوٚو یِم ٲسۍ کَنہِ، تِکیٛازِ کَنہِ پہاڑ تہِ ٲسۍ دٔچھِنۍ کھووُر، تِمَن تہِ ژَٹان، حالانٛکہِ وٕنہِ اوس نہٕ ڈاینامایٹ
یا گن پاوڈر اوس نہٕ وۄنۍ دریافت سپدیومُت مگر تمہِ پتہٕ چھُ انسٲنی عقل حیران زِ یِمو کِتھ پٲٹھۍ اتھ منٛز ییٖژاہ مہارت حٲصل کٔرمٕژ اوس ترقی یافتہٕ قوم تہٕ خۄشحال قوم مگر چوٗنٛکہِ عام طور وٕچھنہٕ آمُت ییٚلہِ خۄشحٲلی یِوان چھِ کُنہِ قومس یا کُنہِ علاقس تِمن تِم چھِ پتہٕ دُنیا پرستی عیش پرستی منٛزٕے عام طور مُبتلا گژھان سِواے ییٚمِس اللہ تعالیٰ یہِ تھٲوِتھ ییٚژھِ ایٖمانس پٮ۪ٹھ تہٕ بیٚیہِ صحیح ڈنجہِ پٮ۪ٹھ قایِم روزنُک تہٕ یِم تہِ سپٕدۍ أتھۍ عیش پرستی ہِنٛدۍ شِکار چوٗنٛکہِ تجارت پیش ٲسۍ تہٕ یِمو ہیوٚت اکھ أکِس پٮ۪ٹھ زیادتی جبر کرُن اکھ أکۍ سٕنٛدۍ حقوٗق سلب کرٕنۍ تہٕ تمہِ پتہٕ ابلیٖسن تہِ کٔر پنٕنۍ کاروٲیی شروٗع کہِ یِم ہیٚتن خاشات نفسن ہُنٛد ییٚمہِ ساتہٕ غلبہٕ سپُد زیادٕ کھۄتہٕ زیادٕ دُنیا حٲصِل کرنُک یہِ چھُ شیطان سٕنٛدِ خٲطرٕ اکھ فیٖلڈ تیار کران بالکُل اکھ رایٹ فیٖلڈ تہٕ بالکُل اکھ ذرخیز زٔمیٖن ہموار کران شیطان سٕنٛدِ خٲطرٕ تہٕ ابلیٖسن تہِ کوٚر پنُن رول ادا تہٕ کٔرِنۍ یِم وارٕ وارٕ مطلب شِرکس تہٕ بُت پرستی کُن تہٕ ییٚمہِ ساتہٕ یِم پنٕنۍ حدٕ ہیٚتِن ڈالٕنۍ یِمو نہ شُکر اللہ تعالیٰ سٕنٛز شُکر گُزٲری بجاے ہیوٚت یِمن باقٕے باطل معبوٗدن کُن جُکُن تہٕ شُکر ادا کرُن تہٕ تمہِ پتہٕ تہِ کوٚر اللہ تعالیٰ ہن یِمن پٮ۪ٹھ رحم کہِ یِمنٕے منٛز سپُد پٲدٕ اکھ بچہِ یُس زن بالغ سپدِ سٮ۪ٹھاہ رُت نیک مطلب اوس سٮ۪ٹھاہ رستگار انسان تہٕ اللہ تعالیٰ ہن کوٚر سُہ منتخب نبوت رسالت خٲطرٕ وحی الہام خٲطرٕ ییٚمِس زن ناو اوس حضرت صالح علیہ السلام تہٕ تٔمِس پٮ۪ٹھ سپُد وحی الہام تہٕ سُہ آو پیغمبر پٮ۪ٹھ فایض کرنہٕ تہٕ تٔمۍ کوٚر یِمن تلقیٖن تہٕ بُرٲیو نِش خاص کر شِرک تہٕ کُفُر تہٕ بیٚیہِ ظُلم تہٕ جبر تہٕ زیادتی اکھ أکۍ سٕنٛدۍ حقوٗق کھٮ۪نس مُتعلِق کٔرِنۍ تِم امہِ کہِ انجامہِ بدٕ نِش بار بار خبردار تہٕ باخبر تہٕ تمہِ پتہٕ أکِس خۄداے سٕنٛز بندگی تہٕ بیٚیہِ نیکی سچٲیی دیانت دٲری تہٕ پزٕچ وتھ زندگی گُزارنُک تلقیٖن کوٚرنکھ مگر چوٗنٛکہِ ابلیٖس اوس پنُن کٲم کران تہٕ نفس پرستی ٲس پنٕنِس اِنتِہاس وٲژمٕژ ییٚمیُک نٔتیٖجہٕ سپُد کہِ امہِ قومٕکۍ سردار تہِ سپٕدۍ مُخالِف یتھ منٛز اسہِ وُنیُک تام وُچھ کہِ یِم ییٚمہِ ساتہٕ کانٛہہ مُسلح کانٛہہ رُت انسان چاہے پیغمبر تہِ سُہ آسہِ ییٚمہِ ساتہٕ سُہ دعوتہِ دیٖن دِوان چھُ عام طور تٔمِس خِلاف گژھان تمہِ وقتہٕ علاقٕکۍ یا مُلکٕکۍ یا بٔستِین ہٕنٛدۍ یا شہرن ہٕنٛدۍ یِم زن برسر آور انسان آسن رئیٖس امیٖر یا سردار زِٹھۍ تِمن چھِ محسوٗس سپدان شاید یہِ آو سون اسہِ اقتدار چھیٖننہٕ خٲطرٕ حالانکہِ دایس چھُنہٕ یِمن چیٖزن سۭتۍ غرضی آسان سُہ چھُ أکِس خۄداے سٕنٛز بندگی ہُنٛد بندگی کُن دعوت دِنہٕ وول آسان سُہ چھُ یِمو دُنیٲوی فوایدو نِش یا کامیٲبیو نِش بے نیاز سپدِتھ صرف یۄس کٲم کرِ صرف اللہ تعالیٰ سٕنٛز خوشنوٗدی خٲطرٕ بیٚیہِ پزِچ تہٕ حقیٖقتٕچ تعلیٖم بیان کران تہٕ اِنسان سٕنٛدِ خٲطرٕ نجات دِہندٕ سٕنٛدِ شکلہِ منٛز یَتھ دُنیاہَس منٛز یِوان تہٕ تِتھٕے پٲٹھۍ کوٚر حضرت صالح علیہ السلام تہِ یہِ رول ادا مگر قوم سپُد دُشمن خاص کر زِٹھۍ سردار تہٕ رئیٖس تہٕ یَتھ منٛز اَسہِ وُچھ تہِ امہِ پتہٕ حضرت صالح علیہ السلامن کٔر تِمن دعوت کیٛاہ دِژنکھ دعوت یِمن آیتن منٛز چھِ سُے پران کہِ گۄڈنِکِس آیتس منٛز وَ الیٰ ثَمود بیٚیہِ یِتھٕے پٲٹھۍ قومِ ثَمودَس کُن اکھاہُم سوٗز اَسہِ تِہُنٛدُے بوے صالحا حضرت صالح علیہ السلام بحثت پیغمبر یتھ منٛز دستوٗر چھُ سُنت الٰہی چھُ روٗدمُت بحثت مجموعی کہِ ہر کُنہِ قومس کُن یُس پیغمبر سوزناو سُہ چھُ تمی قومُک فرد آسان ما سِواے کینٛہہ یُس زن أسۍ وٕچھو تہٕ تمِچ وضاحت سپدِ مگر بحثت مجموعی چھُ آسان اکھ پیغمبر امی قومُک فرد یتھ کُن سُہ سوزنہٕ یی تِکیازِ پیغمبر سٕنٛز زندگی چھِ آسان بچہِ لڑکپن پٮ۪ٹھ بچپن پٮ۪ٹھ نوجوٲنی تہٕ جوٲنی منٛز تہِ اکھ بے داغ زندگی اکھ نموٗنی زندگی سچٲیی تہٕ دیانت دٲری ہُنٛد اکھ عملی نموٗنہٕ تہٕ اس لیے حضرت صالح علیہ السلام تہِ اوس تِموٕے منٛز ییٚمہِ ساتہٕ یہِ آو بالغ سپُد اللہ تعالیٰ ہن کٔر تٔمِس نبوت عطا تمہِ پتہٕ ہیوٚت تٔمۍ پنٕنِس قومس شِرک کُفُر بےحیٲیی بے شرمی یا ظُلم زیادتی جبر کار نِش مطلب تمہِ کہِ انجام نِش باخبر کٔرِتھ تِمن نیکی ہِنٛز أکِس خۄداے سٕنٛز بندگی ہِنٛز دعوت گۄڈنِچ دعوت کیاہ دِژ تٔمۍ کالہٕ حضرت صالح علیہ السلامن فرمو تِمن یا قوم اے لوکا عبد اللہ بندگی کٔرِو صرف اللہ تعالیٰ سٕنٛز أکِس خۄداے سٕنٛزٕے مالکُم مِن الٰہِن غیرُہ چھُنہٕ تُہُنٛد معبوٗد تٔمِس سِواے کٕہٕنۍ تہِ چھُنہٕ تٔمِس سِواے کانٛہہ تہِ تُہُنٛد معبوٗد یہِ وٕچھ سا تُہۍ چھُ بَڑٕ دِلچسپ کَتھ یِمن امبیَن ہُنٛد تذکرٕ وُنیُک تام پوٚر حضرت نوح علیہ السلام یا حضرت ہوٗد علیہ السلام تہٕ وۄنۍ حضرت صالح علیہ السلام سُنٛد اَسہِ وٕچھ زِ گۄڈنِچ کَتھ یُس زَن تِمو ہر کٲنٛسہِ پیغمبرن پنٕنِس قومس سُہ اوس یِہوے کَتھ حضرت نوح علیہ السلامس مُتعلِق وٕچھو یُس زَن تہِ اَسہِ راتھٕے اوترٕے یِمنٕے دۄہن منٛز پوٚر یِہوے یا قوم عبد اللہ اے لوکو بندگی کٔرِو اللہ تعالیٰ سٕنٛزٕے مالکُم مِن الٰہِن غیرُہ چھُنہٕ تٔمِس سِواے تُہُنٛد کانٛہہ تہِ معبوٗد اَمہِ سۭتۍ توٚر اکھ کَتھ فِکرِ کہِ یہِ چھِ اسلامٕچ دیٖنٕچ ہمیشہٕ یِہوے بُنیاد روٗزمٕژ تہٕ یِہوے تعلیٖم چھِ یَتھ کُن ہر کٲنٛسہِ پیغمبر گۄڈنٮ۪تھ پنٕنِس قومَس دعوت دِژمٕژ چھِ نمبر اکھ کَتھ نمبر زٕ توٚر اَمہِ سۭتۍ یہِ تہِ فِکرِ کہِ ہر کٲنٛسہِ پیغمبر سٕنٛز تعلیٖم چھِ کُنی
Tikazi paygam paygamber çu paygam vatnaman bol. Kimsin paygam? Khuday sun. Khuday çu ak. Temi kır muntakı paygamber. İsle yel paygam sozun bol ak çu. Ta malako paygam tishkunu. Ta ısı uçav yek kadr mustarak. Ne ikis khuday sun bandagi, temsin zatas, temsin sifatır mızda ka şerik tharavun. Çu tamam paygamber sun taliman hiz bunyad, nucleus. Rudmut hemiş. Ti os Hazreti Salih Aleyhisselam de ti moti farma panis komis. Kal farma ki akahum eloko ubudullah. Kari bandigi Allah talasınız. Malakum min ilahin gayru. Çun tuhun kahti pan mabud. Temi sivay çun tuhun kahti mabud. İsle matharyun temi şerik kahti. Ti yos talim. Ti magar kom rud mukhalfat karan. Ti gaj temiz but parisiz şirkismiz mubtila. Ti ma vun ti yetna sen vazah. Ci bakin cihan para us vazah. İnşallah surah hud im satis para. تم پتہ بیٹھے کہ مقامات تاس مس پروش ام واقعی مختلف بدل پہلو تے کہ تم وقت کہ لو کو ون دی یہ ہے کہ تمس ال خود جس نے جس نے اے صالح یت مزن حضرت خود علیہ السلام پن کومن ونیو تی ون حضرت صالح علیہ السلام اے صالح کیا چچو کا ام مجھے بس نشان مت یا اس کو پیغام دیوان کہ اس کا سو تم سری معبود تراون یہ از دم بندگی اس کران یا اس کا ابا وجدت تو تم سری خدا ترت کراتون سون اخ خدا یہ چھ ناممکن اس چھنا اگس خدا سے بندگی کرنے خط تیار تے پنن یم دن حد بدیو یا خبر کتھ وری پٹ اس معبود بنے مت چھ تے منس بندگی کر تم پتراو کو تے اگس خدا سے بندگی کرو تے حضرت خود علیہ السلام رو تے تعلیم دیو دور تم فرمو کہ گل نے خدا اس بغیر چھین کا معبود نہ کا خالق نہ مالک نہ رب نہ پروردگار بلکہ یم چھ تے پانے ناو دیت مت پانے ایجاد کر مت پانے افترا کر مت پانے فیبریکیٹ کر مت یم نظریات یم فلسفہ یم دن باطل چھ اپس چھ دوکس تے فراڈس پٹ مبنی چھ یہ چھ تہن ذہنی اختراع یہ چھ دراصل تہن خواہشات نفسی ہن عملی تفسیر یس زن تہ معبودانہ باطل ہن شکل مز پیش کران چھو اتن حقیقت کا تہ تو اس لیے سو بے ونا خدا چھ اک مالک خالق سوئی تم سی بندگی کرن چھو تہ پہ تہ لازم مے پہ لازم تہ تمس بغیر کس کن سر جھکاون چھ پن اک یہ دنیا تہ پن اک بت تہ برباد کرنس مترادف مگر ام پتہ اس نا سمجھ خاص کر سردار اس نے پرنج وکالل ملو ون تم تم سردار یم تن تکبت گمنڈ کران ولیس کرن ولیس تمو کر مخالفت پت باقی لوگ تہ اکسایوک حضرت صالح علیہ السلام خلاف تو یہ تعلیم رود حضرت صالح علیہ السلام وری وات دیوان دہن ورین ترہن ورین پانچن ورین یا ام کت زیادہ ہتس ورس تیچن قرآن شریفس من چونکہ چن ام قسمی تفصیلات آسان بیان کیا تو یہ چھ پانے سمجھن کہ سو رود تعلیم دیوان مگر سردار رود یا دشمن دین رود مخالفت کران ما سوائے کیا یم زن صالح فطرت سلیم الفطرت اس نیک اس رت اس یم زن حضرت صالح علیہ السلام سن تعلیم بوجت تیو تا تن گور فکر کرن ولیس تی یم زن سوج بوج عقل فهم اس مشاہدہ اس صحیح تیم رود ایمان انان مگر سو تعداد اس کلیلی تا اکثر اس اکثر اس یم چھٹس پٹ مبنی تے شرک تس کفر سی پٹ مبنی انسان یم زن حضرت صالح علیہ السلام کی رود بنن تا ایم پت رود تیمن گیت ونان کہ اس لوک گوار روزیو یوس ایکس خدا اس بندگی کری مینس میانی کت پٹ ایمان ہے مین کت چھن مین اس خدا اس کت تم سن تم کنے تی سد سو سب دی کامیاب تے کامران یا دنیا اس مس تے اخرت اس مس اس تے مس آرام اس جنت کے باغ ان شکل مس تو سو اس عبد الاباد اخرت اس مس ادور کس یوس مین مین انکار کرے مینس نبو تس مینس رسالتس مینس وحیو اعلامس یا مینس امان در یا دیانہ دری چیلنج کرے یا خدا اس ذات مسترد کرے تمک نتیج کو تم کو ترو آبدی ہز وات تو سچ بربادی ہز وات کن پکان یا دنیا اس مز اس مس پر قہر تے عذاب تے اخرت اس مز اس مس خطر جہنم کو نار مر یوتا بوجھ تے رو تم انکار کرا ام پت رو بار بار ونا اے سوال یت مزن ستھیت یم زن سپرفیشل تھنکنگ آسی یم زن غور سان چھن بوزان حقیقت سمجھنے چھن کوشش کران تم چھ ہمیشہ اور مطالبہ کران اس اچھا کا معجزہ اس کے تنو چپٹ ایمان یوتن کا نون معجزہ تے تی رود حضرت صالح علیہ السلام مسیح مخاطب بنن اس کتو مان چھ چھ سانی پٹن زاک تے تولد سب سانی پٹن بچپن گزرت کھوان چوان چھ نکاح کرت بازر مز ہیوان پھیران چھ یا سودا ہیوان تے کنان تے دنیا پل پوشاک سانی پٹن لگان تے اس کتو کرو یقین چھ خدا سن پیغمبر صحاب کا نون معجزہ حضرت صالح علیہ السلام رو تی ونان یہ ہر کا پیغمبر ونان سے لوکو موئز پیش کرن چھن می تامت یا مینس اختیار اس مز یہ جو اللہ تعالی ستان یل سم طاقت قوت بخش یل یم وری وادن رود موئزات مطالبہ کران تا اخر کور صالح علیہ السلام دعا محبت شفقت کس لہج اس مز یہ امید تھیوت یت مو احمد صلی اللہ علیہ وسلم دس کو تمنا کر یہ سر کافر مشرک اس نہ اثر تو کا موئز
تہٕ یہِ اُمید تھٲوِتھ خبر تیٚلہِ موجزٕ وٕچھ تہِ مانن یِم ایٖمان. حضرت صالح علیہ السلامن تہِ کوٚر اللہ تعالیٰ کُن دُعا، اے میانہِ پروردِگار یِم چھِ موجزُک مُطالبہٕ کران، ژٕ کر تِمن مےٚ پٮ۪ٹھ رحم تہٕ کرم، مےٚ بخش طاقت قوت، میانہِ ذٔریعہٕ کر تہٕ کُنہِ موجزُک سُہ دوٗر یا مےٚ تِتھ طاقت. حد اللہ تعالیٰ تھوٚو دعا قبوٗل، صالح علیہ السلامس سپُد حُکم اکہِ دۄہ اکہِ، ییٚلہِ زن تہٕ قومٕکۍ واریاہ افراد برونٛٹھ کَنۍ ٲسۍ بِہِتھ موجزُک مُطالبہٕ کران، حضرت صالح علیہ السلامس کوٚر اللہ تعالیٰ حُکُم کہِ اے صالح، یُس زن یہِ پہاڑ چھُ اتھ چھِ یِم چٹان یا پل، دِژٕکھ میون ناو ہیٚتھ اِشارٕ اتھ کُن تہٕ موجہِ سپدِ ظٲہِر. حضرت صالح علیہ السلامن کٔر حُکمٕچ تعمیٖل، یِم تھٲو اتھ کَنہِ کُن یا پَلس کُن اِشارٕ کوٚر، یتھ پہاڑی کُن اِشارٕ کوٚرُن تہٕ یہِ پہاڑی پھٔٹ یا پل پھٔٹ، امہِ منٛز گٔے اکھ اوٗنٹنی زِندٕ اوٗنٹنۍ نموٗدار. تہٕ حضرت صالح علیہ السلامن فرمونکھ حاضی ناقت اللہ، یہِ کیاہ چھُ اللہ تعالیٰ سٕنٛز اوٗنٹنۍ، یہِ تُہۍ موجُک مُطالبہٕ ٲسِو کران، وٕچھِو تُہنٛزن چشمن برونٛٹھ کَنہِ سپُد وۄنۍ موجزٕ ظٲہِر، وۄنۍ گژھِ نہٕ تۄہہِ کانٛہہ روزُن شک میٲنِس نبوتس پٮ۪ٹھ، ییٚلہِ زن مےٚ ہوو نہٕ موجزٕ، یہِ ٲسِو تُہی مُطالبہٕ کران. تُہۍ ٲسِو ونان اگر ژٕ موجزٕ ہاوکھ، خاص کر امی قٕسمُک موجزُک ٲسِو مُطالبہٕ کران، تیٚلہِ اَنو أسۍ ایٖمان، وۄنۍ گژھِ نہٕ تۄہہِ حایل روزُن سپدُن ایٖمان اننس منٛز کانٛہہ چیٖز تہِ. مگر یِم ٲسۍ تِتھی بے شرم، نادان، احمق، بے وقوٗف، تکبر تہٕ گٔمنٛڈ کرن وٲلۍ، ٹھٹھٕ تہٕ مزاق کرن وٲلۍ، یِمو ہیوٚت اتھ موجزس تہِ مزاق تہٕ ٹھٹھٕ کرن. حضرت صالح علیہ السلامن فرمووُکھ نہ، وۄنۍ چھُ تُہُنٛد کاوُنٛٹ ڈاوُن گوٚمُت شروٗع، وۄنۍ ہیٚکِو نہٕ تُہۍ، تِکیازِ موجزُک مُطالبہٕ کوٚروُ تۄہہِ وۄنۍ تۄہہِ تَمہِ کہِ انجام نِش تہِ خبردار روزُن. اس لیے یہِ چھِ حاضی ناقت اللہ، یہِ چھِ اللہ تعالیٰ سٕنٛز اوٗنٹِن. اَمیُک مطلب گوٚو نہٕ سُہ چھُ اللہ تعالیٰ سٕنٛز اوٗنٹِن تہٕ باقٕے چھَنہٕ خۄداے سٕنٛز اوٗنٹِن، یہِ چھُ اَمہِ موٗجوٗب تِکیازِ سۄ سَپٕز موجزٲتی طور اللہ تعالیٰ سٕنٛز حُکمہٕ سۭتۍ پٲدٕ، پہاڑٕ منٛز پھٔٹ یا کَنہِ منٛز، تَمی آو تَتھ وَنُن ناقت اللہ، اللہ تعالیٰ سٕنٛز اوٗنٹِن. نَتہٕ دُنیاہَس منٛز یۄس اوٗنٹِن چھُ سُہ خۄداے سٕنٛزٕے اوٗنٹِن. یَتھ منٛز حضرت عیسیٰ علیہ السلامَس اللہ تعالیٰ فرمو روح اللہ، یعنی اللہ تعالیٰ سُنٛد، تَمہِ مطلب گوٚو نہٕ باقٕے چھُنہٕ روح اللہ. یَتھ منٛز وضاحت سَپٕز، اگر تۄہہِ یاد آسہِ کینٛہہ وقت برونٛٹھ سَپٕز وضاحت، ہر کانٛہہ اِنسان چھُ روح اللہ، ہر کٲنٛسہِ اِنسانَس منٛز چھُ اللہ تعالیٰ سُنٛدُے ترٛاونہٕ، اللہ تعالیٰ سٕنٛدِ حُکمہٕ سۭتۍ ترٛاونہٕ آمُت روح. حضرت عیسیٰ سٕے کیٛازِ آو اللہ تعالیٰ روح وَننہٕ روح اللہ؟ تِکیٛازِ تٔمۍ تِہٕنٛز پیدایش چھِ سَپٕز موجزٲتی طور، یِتھ پٲٹھۍ یہِ اوٗنٹِن سَپٕز موجزٲتی طور پٲدٕ، اَتھ آو وَننہٕ اللہ تعالیٰ سٕنٛز اوٗنٹِن. حضرت عیسیٰ سٕنٛز پیدایش سَپٕز بغٲر مٲلِس تہٕ موجزٲتی طور، تَمہِ موٗجوٗب آو تِمن روح اللہ وَننہٕ، نَتہٕ چھُ ہر کانٛہہ اِنسانٕے ییٚمِس منٛز اللہ تعالیٰ سٕنٛدِ عزتہٕ سُنٛد روح داخل گژھان چھُ. یا یِتھ مےٚ خانہ کعبَس کِتھ پٲٹھۍ وَنان چھِ بیت اللہ، اللہ تعالیٰ سُنٛد گرٕ، تَمہِ مطلب گوٚو نہٕ خانہ کعبہٕ یوت چھُ اللہ تعالیٰ سُنٛد گرٕ، ہر کانٛہہ دُنیاہُک یُس زَن عبادتُک گرٕ چھُ، مسجِد، سُہ چھُ اللہ تعالیٰ سُنٛدُے گرٕ. خانہ کعبَس کیٛازِ ووٚن؟ تِکیازِ سُہ چھُ گۄڈنیُک گرٕ یُس اللہ تعالیٰ سٕنٛدِ عبادتہٕ خٲطرٕ تعمیٖر سَپُد، یُس اَسہِ سورہ آلِ عمرانَس منٛز پوٚر. خیر، حضرت صالح علیہ السلامن فرمو یِمن، چوٗنٛکہِ مُطالبہٕ اوس تُہُنٛدُے، اس لیے آو موجزٕ پیش کرنہٕ، وۄنۍ روٗزِو خبردار، یہِ چھو اللہ تعالیٰ سٕنٛز اوٗنٹِن، اس لیے یہِ ترٲوِن یَلہٕ، یہِ نہٕ أمِس کانٛہہ بُرٕ نیت یا اِرادٕ اَتھٕ لاگہِ. اگر تۄہہِ أمِس اَتھٕ لوگو قتل کرنہٕ خٲطرٕ، مارنہٕ خٲطرٕ، یا یہِ کھے گاسہٕ، یَپٲرۍ أمِس خۄش کَرِ سُہ ترٲوِن یَلہٕ، تِکیازِ موجُک مُطالبہٕ اوس تُہُنٛد. یہِ نہٕ أمِس کانٛہہ رُکاوِ گاسہٕ کھٮ۪نہٕ نِش، تہٕ اگر تۄہہِ اَتھٕ لوگو تہٕ تَمیُک نٔتیٖجہٕ آسہِ تٔتھۍ سۭتۍ آسہِ تُہُنٛد اَنجامہِ بنٛد تہٕ تۄہہِ نیسناوو تہٕ مِلیو میٹھ سَپدُن. تہٕ اَمہِ پَتہٕ سۭتی فرمونَکھ بیٚیہِ چیٚیہِ ترٛیش، چوٗنٛکہِ تَتہِ تَمہِ ساتہٕ اوس نَلکَن ہُنٛد بنٛدوبَس اوس نہٕ، تہِ ٲسۍ بَڑٕ قدیٖم 450 ؤری واقع، اس لیے تَتہِ ٲسۍ ناگ کیٚنٛہہ یا آبہٕ جو یِمن پٮ۪ٹھ ترٛیش ٲسۍ یِوان چٮ۪نہٕ چشمہٕ، اس لیے صالح علیہ السلامن فرمو یِمن کہِ اَمہِ خٲطرٕ چھُ مےٚ وقت مُقرر، اللہ تعالیٰ سُنٛد حُکمہٕ سُہ چھُسو بہٕ وَنان تۄہہِ، أمِس اوٗنٛٹنی ہِنٛدِ خٲطرٕ چھُ اکھ دۄہ مُقرر، اَکہِ دۄہ آسہِ یِہوے چٮ۪وان اَمہِ کیٖرِچ یا یِمن چشمن ہٕنٛز ترٛیش، تہٕ دوٚیمہِ دۄہ چھُ تُہنٛدِ خٲطرٕ مُقرر، یہِ نہٕ اتھ منٛز تہِ حٲیِل سَپدیو، یہِ موجزٕ آو تُہنٛدِس مُطالبس پٮ۪ٹھ کرنہٕ، اگر اتھ منٛز تۄہہِ خلل کوٚروٕ تہٕ سُہ آسہِ تُہنٛدِ خٲطرٕ اند تہٕ امتحان تہٕ عذاب تہٕ قہر خۄداے سُنٛد. خیر، ییٚمہِ ساتہٕ صالح علیہ السلام یہِ اوٗنٹِن پٲدٕ گٔے، یہِ چھُ پَکان، أمۍ ہیوٚت گاسہٕ کھیوٚن، أمۍ ہیوٚت ترٛیش چیٚنۍ، تہٕ کینٛژن دۄہن کٔر یِمو یہِ ٹالریٹ، مگر چوٗنٛکہِ تِمن اوس نو ایٖمان اوٚنُکھ نہٕ، سِوا چھِ رِوایتن منٛز آمُت وَننہٕ کینٛہہ افراد ٲسۍ یِمو تن ایٖمان اوٚن صالح علیہ السلامس پٮ۪ٹھ، باقٕے روٗد یِہوے زیٖد ہٹھ درمہِ تہٕ ٹھٹھ تہٕ مزاقٕے کران. تہٕ ٲخر ییٚمہِ ساتہٕ کینٛہہ دۄہ گٔے تہٕ یِمو سوٗنٛچ یہِ چھِ أسۍ ترٛیش تہِ چٮ۪وان، گاسہٕ تہِ کھٮ۪وان، تہٕ أسۍ کیاہ کرو، اس لیے کوٚرُکھ اِرادٕ أسۍ مارہون یہِ، أسۍ کرو یہِ قتٕل، أسۍ وٕچھو پَتہٕ کیاہ گژھِ، صالح علیہ السلام کیاہ ہیٚکہِ کٔرِتھ اَسہِ، اکھ کَمزور تہٕ بے بس تہٕ کیٚنٛہہ افراد چھِ أمِس سۭتۍ، یہِ کیاہ ہیٚکہِ پَتہٕ أسۍ کٔرِتھ، اس لیے کرو أسۍ اوٗنٹِن تہِ، پَتہٕ وٕچھو پَتہٕ کیاہ بَنہِ. آخر ییٚمہِ ساتہٕ یِم اِرادٕ ٲسۍ کران، مگر بحران اوس نہٕ کانٛہہ، تِکیازِ ہنٛگ تہٕ مۄنٛگ اوس وہمہٕ تہِ، اگر أمِس اَسہِ اَصل بٔلکِن کیٚنٛہہ کہرا گوٚو أسۍ کیاہ کرو. ٲخر درٛایہِ اَمی علاقہٕ منٛز یِمن قۄران شریٖف سٕنٛز باقٕے مقاماتن پٮ۪ٹھ أسۍ پَرو سورہ ہوٗد تہٕ بیٚیہِ باقٕے جاین، تَتھ منٛز پَرو أسۍ تفصیٖلی طور، زٕ نوجوان درٛایہِ یِم زَن بَڑٕ نِڈر ٲسۍ، بدماش تہٕ اَمہِ حِساب ٲسۍ سٮ۪ٹھاہ شِرکَس کُفرَس پٮ۪ٹھ ڈٔٹِتھ تہٕ کھڑپانٛچ ٹایپٕکۍ ٲسۍ،
لڑاکو انسان تِمو ووٚنُکھ یہِ گژھِ سٲنۍ کٲم أسۍ کَرو یہِ قتٕل تہٕ اَمہِ پَتہٕ سورُے قوم اوس وَہ وَتہٕ شَباش دِنہٕ خٲطرٕ ییٚمیُک نٔتیٖجہٕ سَپُد اَکہِ دۄہ ٲسۍ یِم زاگہِ روٗزِتھ یہِ اوٗنٛٹٮ۪ن ٲسۍ پَکان یِمو کوٚر أمِس پٮ۪ٹھ تَلوار سۭتۍ حملہٕ اَمہِ ساتہٕ پھٕٹ ژَچَکھ أمِس زنٛگَے تہٕ قتٕل کٔرٕکھ مٲرٕکھ یہِ ییٚمہِ ساتہٕ یہِ واقعہ سَپُد تہٕ ہُہ صالح علیہ السلامَن فرمو یِمو تۄہہِ أنوٗ پَنُن بد انجام پانَے قریٖب وۄنۍ تُہۍ کَر نِش بٔچِتھ ہیٚکِو نہٕ مگر یہِ اِلزام آو سٲرسٕے قوم وَن حضرت صالح علیہ السلامَن فرمونُکھ اَمیُک سزا چھُ سٲرسٕے قومَس کُن کیٛازِ اگر ژےٚ قتٕل کٔر اوٗنٛٹِن أکۍ یا دۄیو شخصہٕ سزا تہِ گوٚژھ تِمنٕے یُن مِلُن مگر چوٗنٛکہِ سورُے قوم اوس نہ مُتفِق یہِ اَتھ پٮ۪ٹھ یِم گٔژھ مارنہٕ یِنۍ کٲنٛسہِ ہِنٛدِ ذٔریعہِ تَمیُک جُرُم سَپُد سٲرسٕے پٮ۪ٹھ اَمہِ سۭتۍ سَپُد یہِ تہِ ثٲبِت ییٚمہِ ساتہٕ کانٛہہ قوم آسہِ کانٛہہ یَژھان کانٛہہ اگر پَتہٕ سُہ حرکت اَکوے تہِ کَرِ باقٕے آسہِ تِمَن پُشپَنہ ہی پٮ۪ٹھ تَمیُک جُرُم تہٕ سَزا سارنٕے پٮ۪ٹھ نافِ سَپدان تہٕ حضرت صالح علیہ السلامَن فرمو یِمَن اَمے خٲطرٕ وۄنۍ چھُ تُہٕنٛدِ خٲطرٕ ترٛےٚ دۄہ ترٛٮ۪ن دۄہَن منٛز کٔرِو تُہۍ کیٛاہ چھُو کَران ترٛےٚ دۄہ گژھن ختم تۄہہِ پٮ۪ٹھ سَپدِ عذاب قہر تَمہِ پَتہٕ گٔژھِو تُہۍ نیسَن آبوٗد تُہُنٛد وجوٗدٕے مِٹہِ تہٕ یِمو سَمٕجھ یہِ تہِ اَفضُے ذرا دوٚپُکھ یہِ کیٛاہ ہیٚکہِ کٔرِتھ اَسہِ یہِ کَرِ اَسہِ عذاب اِسلیے کوٚر یِمنٕے دۄن اَکھ دۄہ گٔژھتھٕے سوٗنٛچ یِمو دوٚپُکھ وۄنۍ چھُ اَکٕے سٔلیوٗشَن کہِ أسۍ کَرو صالح علیہ السلامٕے کَرون أسۍ قتٕل پَتہٕ وٕچھو پَتہٕ کیٛاہ بَنہِ تہٕ ٲخٕر درٛایہِ کیٚنٛہہ گٔنٛڈٕ بدماش تِمو کوٚر والَنٹیر پَنٕنہِ خٲطرٕ پَنُن پان اَمہِ پَتہٕ ترٛووُکھ وارٕ وارٕ صالح علیہ السلام سٕنٛز گَرَس گیرٕ دوٚپُکھ یُتھُے یہِ نیرِ أسۍ کَرون یہِ قتٕل مگر وٕنہِ ٲسۍ تِم یہِ اِرادے کَران قۄران شریٖف وَنان تِمو بَنوو ناپاک منصوٗب ناپاک عزایِم مگر اَسہِ کٔرۍ تِم تِمَن عزایِمَن ہٕنٛز ناکام تِم گٔے نہٕ ہیوٚک نہٕ تِمو یہِ کٔرِتھ کیٚنٛہہ قتٕل کٔرِتھ صالح تِتھَے پٲٹھۍ یَتھ منٛز مَکیو مُشرِقو حضرت صلی اللہ علیہ وسلم نوز بُلا شہیٖد تہٕ قتٕل کَرنُک اِرادٕ تِہنٛدِس حُجرِ پاکَس گیرٕ کٔرِو مگر اللہ تعالیٰ تھٲیِو تِم محفوٗظ واتنٲیِن مدیٖنہ صحیح سلامت تِتھے سُے واقعہ سَپُد صالح علیہ السلامَس سۭتۍ تہِ ییٚلہِ یہِ تہِ سَپُد ٲخٕر ییٚمہِ ساتہٕ ترٛےٚ دۄہ مُکمل گٔے یُس زَن حضرت صالح علیہ السلامَن یِمَن ووٚنمُت اوس اوٗنٛٹِن کٔرمو تۄہہِ قتٕل وۄنۍ چھُ ترٛےٚ دۄہ تُہٕنٛدِ خٲطرٕ محلت ترٛےٚ دۄہ سَپٕدۍ اَکھ زَبردست بُنیُل آو بُنیُل یَٹہٕ آیہِ زٔمیٖن گوٚو ؤسِتھ یہِ سورُے گوٚو نیس نابوٗد مِلیا میٹ تِم سٲری شریٖر عناصر سَپٕدۍ فنا تہٕ یِم زَن مُفسِد ٲسۍ ڈاکوٗ تہٕ یِم اَمہِ قٕسمٕکۍ تقبر تہٕ گھمنٛڈ کَرَن وٲلۍ سردار تہٕ بَمبَے سُہ قوم سُہ سَپُد نیسن آمُت ختم تہٕ فنا ماسِواے تِہنٛدٮ۪ن تِمن تعمیٖراتن ہِنٛدۍ کھنٛڈرات روٗدۍ یِم زَن آز تامَت عبرتُک نِشان بٔنِتھ تَتِنَس چھُ یہِ چھُ صالح علیہ السلام سُنٛد واقعہ یُس زَن یِمن آیتن منٛز چھُ بیان آمُت کران تہٕ أسۍ دِمو وۄنۍ نظر اَمہِ سۭتۍ گژھِ اَسہِ یہِ واقعہ صحیح ذہن نِشیٖن کہِ یِوان بیان کرنہٕ وایلا سموٗد اکھاہُم صالحا بیٚیہِ قومہِ سموٗدَس کُن تہِ سوٗز اَسہِ یِتھٕے پٲٹھۍ حضرت صالح علیہ السلام بحثت پیغمبر قال تٔمۍ فرمو پَنٕنِس قومَس یا قوم اے لُکو عبد اللہ کٔرِو بندگی اللہ تعالیٰ سٕنٛزٕے مالکُم مِن الٰہِن غیرُ چھُنہٕ اللہ تعالیٰ سِواے تُہُنٛد کانٛہہ تہِ معبوٗد قد جاءت کُم بینت من ربکم ییٚلہِ تہِ موضوٗعُک مُطالبہٕ روٗدۍ ؤری وادَن کران ٲخٕر فرمونَس یہِ چھِ ٲخری کَتھ ٲخری عیامَن ہٕنٛز کَتھ صالح علیہ السلامَن فرمو تِمن وۄنۍ آے تۄہہِ کُن تُہٕنٛدِس پروردِگار سٕنٛدِ طرفہٕ نٔنۍ نِشٲنی نِشٲنی کیٛاہ گوٚو ہاتہِ ہی ناقت اللہ یہِ کیٛاہ چھو اللہ تعالیٰ سٕنٛز اوٗنٛٹِن یۄس زَن حضرت صالح علیہ السلام سٕنٛدِ اِشارٕ سۭتۍ تہٕ اللہ تعالیٰ سٕنٛدِ عزت حُکم سۭتۍ کَنہِ منٛز پھٔٹِتھ یا پہاڑی منٛز نیٖرِتھ نموٗدار سَپٕز فرمونُکھ ہاتہِ ہی ناقت اللہ یہِ چھِ اللہ تعالیٰ سٕنٛز اوٗنٛٹِن لَکُم آیا تُہٕنٛدِ خٲطرٕ نِشانی فَدَروٗہا بَس ترٛٲوِو نہٕ یَلہٕ تاکُل فی اَردِل اللہ تاکہِ یہِ کھیٚیہِ اللہ تعالیٰ سٕنٛز زٔمیٖن منٛز یہِ أمِس پَسنٛد آسہِ وَلا تَمَسُہا بِسُوء یُتھ نہٕ بُرٕ نیت یا اِرادٕ أمِس اَتھٕ تہِ لٲگِو اگر تہِ کٔرِو فیا خُزُکُم عذابُن علیٖم تَتھ صوٗرتَس منٛز رَٹہِ تۄہہِ اَکہِ دَردناک عذاب وَزکرو بیٚیہِ فرمونَکھ سۭتی اے لُکو وَزکرو یاد کٔرۍتو عیٖز جا الکُم خُلف عامِم بادِ عاد کٔرِو تُہۍ یاد کِتھ پٲٹھۍ بَنٲنِو اللہ تعالیٰ ہَن تُہۍ قومہِ عادَس پَتہٕ ییٚمہِ سرزٔمیٖن ہِنٛدۍ جانشیٖن یعنی تَمہِ مُلکہٕ کِنۍ کیٚنٛہہ تِکیٛازِ یہِ اوس الگ الگ مُلک بِلکُل اَپوزِٹ ہُہ اوس عربہٕ کِس جنوٗبَس یہِ قوم اوس عربہٕ کِس شُمالَس کُن واقعہ مگر چوٗنٛکہِ قومہِ عادٕ پَتہٕ اوس مشہوٗر قوم قومہِ سموٗدٕے تی فرمو حضرت صالح علیہ السلامَن یاد کٔرِو زیالہٕ خُم خُلف عامِم بادِم اوس عاد ییٚمہِ ساتہٕ اللہ تعالیٰ تُہۍ بَنٲینو قومہِ عادَس پَتہٕ یَتھ دُنیاہَس منٛز تٔمۍ سٕنٛز تِہِنٛدۍ جانشیٖن وَ بَبا اَکُم فِل اَرد بیٚیہِ بَسٲینو تُہۍ یَتھ زٔمیٖنہِ منٛز تہٕ تَخیٖدو نہٕ أمِس سہوٗلیا قصوٗرا چھِو تُہۍ اَمہِ ییٚمہِ زٔمیٖن کٮ۪ن ہموار تہٕ نرم حِصن پٮ۪ٹھ پَنٕنۍ قِلہٕ تہٕ تعمیٖر بَناوان بٔڑۍ بٔڑۍ وَ تَنہٕ ہیٚتُن جِبالہ بُوٗتاہ بیٚیہِ چھِو تُہۍ پہاڑ ژٔٹۍ ژٔٹۍ تعمیٖر کَران مکانہٕ بَناوان فَض کوٚرو یاد کٔرِو اعلیٰ اللہ اللہ تعالیٰ سٕنٛز یِم نعمتہٕ بیٚیہِ باقٕے نعمت تہِ وَلا تہٕ آسو فِلحال تہِ مُفسِدیٖن مہ پھٔلٲوِو زٔمیٖنَن منٛز فساد یعنی شِرک تہٕ کُفُر نافرمٲنی تہٕ بے حیٲیی تہٕ بے شرمی تہٕ ظُلُم تہٕ زیادتی ہِنٛدۍ ذٔریعہٕ یِمَے چھِ فساد چہِ علامت تہٕ مہ پھٔلٲیِو زٔمیٖن منٛز فساد کال الملع الذینس تکبروا من قومی اَتھ جوابَس منٛز ووٚن تٔمۍ سٕنٛدِ قوم کیو تکبر مُتکبر سردارو تکبر کرنہٕ سردارو للذینس تُضعفوا
تمن لوکن کن یمن زن تم ایس سمجھان کمزور یعنی ایمان والین ایس سمجھان چھ کمزور تمو تکبر کرن والو سردار ون تمن لوکن کن یمن تم سمجھان ایس کمزور تہ بیکس لمن آمن منهم یمو زن تم مز ایمان اون متوس تمن یوت پرسن تہ ونن ٹھٹت مزاح کر کر اتعلمون ان صالح مرسل من ربی کیا تو چھ سمجھان حضرت صالح چھ پروردگار سن تہ تون پنس پروردگار سن طرف رسول آمد سوز قالوا تمون نیکو مومن شخص دیت ہوکہ اور جواب اے لوکو بوجھ وار انا بما ارسل به مومنون پس پر یہ ہے سو آمو چھ استف ایمان انن یعنی اس چھن سو رسول سمجھان سمجھن یو تھن رسول تھن بلکہ یہ کیسا سو پیغام ہے تب تہ پر چھ ایمان انن وے قال الذين استكبروا ام کے جواب اس مز ون تم تکبر کرن والے انا بالذي امنتم به کافرون تل بوجو یہ کیا سگ اس پر تو ایمان ان مت اس سچ انکار کرن حضرت صالح است تخت وحی الہام سے تم سن کتن تے تم سن نبوت است تم سن نوز بلا خدا است انکار کرن قیامت است سچ سچ انکار کرن فاکر الناقه تم پت جس میں واقعہ بیان کر تمو کس اونٹن قتل اگر چس اکو یا زی شخص گنڈ تو بدماش یہ مزن اونٹن مار مگر جرم خود سر چھ قومس تہ گئے تم تمن پشپن ہی کرن ول فا کر ناکا پس مار تمو سو اونٹن و اتو ان امر ربہم تو کر تمو سر تہ بھی تو پنس پروردگار سند حکم چ و قالو ام پت ونک یہ کرت اوسک تکبر تو گمنڈ ہوتا ونک یا و قالو ونک یا صالح اے صالح ثوس پنہ اونٹن اگر تم اس کیا کرو ات لگ بر نیت تو تیل گھو فن اے صالح اتنا بما تعیدنا انت سو عذاب یون سو ونان امک سہ دھمکی دان اس کت انت سو عذاب ان کن تم المرسلین اگر زن سو واقعی رسول منسوخ یہ اس ضد ہر درمی تو جہالت انتہا تو امک نتیج سپد کہ زن عرض کور ترین دہن ہز محلت اس صالح علیہ السلام تم فرمومت ونک آ میک تہ ووت ترین دہن ہز محلت بس تری دہ پہ تو نیس نابود یمو تل نمن ترین دہن ہز یہ تہ اک محلت یہ تہ اللہ تعالی سن طرف حضرت صالح علیہ السلام سن طرف یمن سنبھلنک اخ بیا موقع خبر توبہ ما کرن استغفار ما کرن معافی منگن شرمن تو شرم سار گھت پھیرن مہ برائی بے شمت کف تو شرک نشن باز مگر تمو کیا کور یم ترے دہ کر تمو استعمال دو ترے دہ گزرن برونٹھے کرن حضرت صالح قتل نوز بلت ہوتے تمک منصوب بناون یل تات مز ناکام تو نامراد سپد تو آخر ترے دہ گئی مکمل فاخذت ہم رشفا بس رٹ تم ایک بنل یہ زن بے جائے آمت ہو سائحتم واحدہ یعنی اک زبردست آواز یعنی آواز آئے دھماک گو زمین ہلو مسلسل ہتن ہلن تو یم سپت تم بل سیت فاس بہو فی دار ہم جاسمین تو یم پی پننی گھرن مز پننی بتھن پیٹھی پی یعنی پتھر پی ہلاک سپت نیس نابود سپت تو ملیا میٹ سپت یہ زن قرآن شریف بے جائے چھ ونا سورہ ہودس مز کالم یگن فی ہا سو حال گو یمن زن یم زا اتی بسیم تی اس تو ماتم کرن وول تہ اس کا تمن پہ نہ وود آسمان نی تو نہ زمین نی نہ اس کا تمن پہ واو اللہ کرن وول تو افسوس کرن وول تہ گئی سری سپت فنا فتو اللہ عنہم ام پتہ دراو صالح علیہ السلام اللہ تعالیٰ سن حکم ست ام علاقہ مز وقال ام پتہ من لاشن ڈیرن کن مخاطب سب دت ونا افسوس کران من گو کیا یا قوم اے لکھو لقد ابلغ دکم رسالت رسالت ربی پز پہ وات نایو مے تہ تان پنس پروردگار سن پیغامات احکامات تہ بجے کامیابی ہند پیغامات وات نایو مے تہ کن ون نصحت لکم بے اس نہ بہ تہ خیر خا تو رتر کان چھن وول ول لا تحبون الناسین مگر تہ تن تھی اسن پسند کران خار خان بہی خان کیا بلکہ تھی اسن پسند کران پن دشمنن تھی پھسے شیطان سس فریبس دھوکس مز بے باطل سردار ہندس فریبس مز تمن پہ اسو تہ یقین مگر بہ اسو تہ خیر خا بجے کانچن وول مے پہ مے ست اسو تہ محبت نہ اسو تہ مین کت مانن ول تم کی انجام سپد آس لاشن ہند ڈیرن ہند ڈیر تو نیس نابود سپد یہ تھی واقعہ یت من زن جنگ بدرس مز یل کافر ہند لاش ڈیر سپد احمد صلی اللہ علیہ وسلم ساتھ گزرے اپ تمو تہ کور تمن کت خطاب یہ کہ بہت نا تہ مے واتن نا تہ تم پیغام مگر انکار کر وچو آز کت عبرت ناک منظر تہد یعنی مرن عبرت چھ بلکہ مرت سو انجام یعنی ناکامی تو رسوئی تو ذلت سپدن جہنمک نار آ سو اک انسان سن خطر ناکامی تو نامردی تو تی سپد ات قومس تیت من سپد یہ قوم حلق ما سوائے کہ افراد یہ متعلق روایتن مز کی بیان آمت کرنے تہد تعداد اس
کیٛاہ روایتن منٛز چھُ آمُت 4 ساس ٲسۍ حضرت صالح علیہ السلامس پٮ۪ٹھ ایمان انن وٲلۍ تہٕ پتہٕ حضرت صالح علیہ السلامن کٔر اتہِ ہجرت کیٛاہ روایتن مُطابق گٔے تِم جنوٗبی حِصس کُن یعنی تِم وٲتۍ یمن کُن تہٕ تٔتی سپٕد تِم فوت تہِ تٔتی سپُد تِہُنٛد انتقال تٔتی سپُد تِم مدفوٗن مگر کینٛژن روایتن منٛز چھُ آمُت بیان کرنہٕ صالح علیہ السلام ییٚلہِ پننہِ علاقہٕ منٛز درٛایہِ تِم آیہِ مکہ معظمہ کُن تہٕ تٔتی اوس تِہُنٛد ٹھِکانہٕ تہٕ تٔتھۍ سپٕز تِہنٛز پتہٕ حضرت صالح علیہ السلام سُنٛد وفات مکس منٛز خیر یہِ تہِ سپُد تِم سپٕدۍ کامیاب تِہنٛدۍ سٲتھی سپٕد سُرخرو تہٕ دُشمن تقبر گھمنٛڈ کرن وٲلۍ سپٕد مِلیا مٹھ نیسنابوٗد اتھ منٛز تہِ اوس سبق حضرت صلی اللہ علیہ وسلم ہِنٛدِ وقتہٕ کٲفرن تہٕ مُشرِقن تہِ تُہُنٛد انجام تہِ تی سپدومُت تِکیازِ تُہۍ چھِو آز تی کران حضرت محمد عربی صلی اللہ علیہ وسلمس خِلاف یہِ صالح علیہ السلام سٕنٛدۍ دُشمن تِم سردار تہٕ تِم زِٹھۍ ٲسۍ کران تہٕ مومِنس تسلی ایم نبی صلی اللہ علیہ وسلم تُہۍ تُہٕنٛدۍ ساتھی چھِ تِتھٕے پٲٹھۍ کامیاب تہٕ کامراب سپدن وٲلۍ یتھ منٛز صالح علیہ السلام تہٕ تِہنٛدۍ ساتھی کامیاب سپٕدۍ تِکیازِ حق تہٕ یہِ باطلُک ٹکراو چھُ اِبتِدایہِ آفرینِس پٮ۪ٹھٕے سپدیومُت تہٕ ٲخر چھُ سُہ رُخ رُیِتھ کامیٲبی حقس خٲطرٕ ذِلت تہٕ پسوٲیی تہٕ رُسوٲیی بٲتِلس خٲطرے صدق اللہ العظیم و صدق رسول النبی الکریم والحمد للہ رب العالمین